فرصت، پنُن فری ٹائم، پنٕنۍ فارغ لمحات۔ ییٚلہِ أمِس فارغ وقت آسان، یہِ کتھ منٛز گُزاران؟ دپان حض، بہٕ چھُس کران ٹائم پاس گٮ۪ونس منٛز، ریکارڈن منٛز، لہو لعبس اندر، گیمن منٛز۔ ماہ رمضان چھُ کیرم بورڈ گِنٛدنس منٛز، دپان دُکاندارن چھنہٕ کٲمٕے۔ وۄنۍ کیٛاہ چھُو تُہۍ کران؟ وۄنۍ چھُ یِمو ژورو زنیو اوٚنمُت کیرم بورڈ بٲگرٲوِتھ پونٛسن مٔلۍ، وۄنۍ چھِ یِم گِنٛدان کیرم بورڈ۔ یِمن چھُ پتہ، یہِ چھُ وقت گُزارُن، سحر پٮ۪ٹھ افطارس تام پرٛارُن، افطار کتہِ واتہِ، ٹیم گژھِ، أسۍ کرو افطار تہٕ بس، یہِ چھُ ماہ رمضان شاید یی۔ یہِ چھُ لمحس لمحس قدر، أکِس أکِس لحظہس سیکنڈس بٔنِو وفادار، اکھ اکھ پہر زٲنِو غنیمت از طرف حضرت اللہ۔ ماہ رمضان چھِ نعمت، اتھ عظیم نعمتس اللہ تعالیٰ بچٲیِن۔ اگر أسۍ ناقدری کٔر، پگاہ گٔژھ نہٕ یہِ سانہِ خٲطرٕ بٔڑ شہمت بنٕنۍ۔ ماہ رمضان چھُ اصلاح یژھان، وقتس کٔرِو قدر، وقتس کٔرِو قدر۔ وقت چھُنہٕ کٲنٛسہِ پرٛاران، وقت چھُنہٕ کٲنٛسہِ انتظار کران۔ کُنِس کُن آشم الحمدللہ، کُنِس کُن آشم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ یامت اکھ قدم چھُس۔ گژھان تس کُن بہٕ یامت اکھ قدم چھُس۔ یِوان چھُم 10 قدم الحمدللہ۔ یِوان چھُم 10 قدم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ محمد مصطفیٰ ہادی مےٚ دیُتنم۔ صلی اللہ علیہ وسلم۔ محمد مصطفیٰ ہادی مےٚ دیُتنم، یہِ مِنت تھٲونم الحمدللہ۔ یہِ مِنت تھٲونم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ پنُن جود و سخا ہاوان چھُ ہر دم۔ پنُن جود و سخا ہاوان چھُ ہر دم۔ بران میونُے ہلم الحمدللہ۔ بران میونُے ہلم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ حمد پرنُے دعا افضل چھُ خالد۔ حمد پرنُے دعا افضل چھُ خالد۔ پران گژھ دم بدم الحمدللہ۔ پران گژھ دم بدم الحمدللہ۔ کُنِس کُن آش چھم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ واجب الاحترام امام محترم و انتظامیہ مسجد ہذا، ذمہ داران جمعیت اہل الحدیث شالبُگ گاندربل، سامعین مکرم، بزرگ حضرات، نوجوان ساتھیو اور میانیو پردہ نشین ماجو ہمشیرو، اللہ رب العالمینس کُن بے شمار حمد و ثنا، حمد و تعریف، بزرگی، برتری، بڑٲیی، کبریٲیی، یُس رب کائنات اسہِ پننٮ۪ن بندن بار بار چھُ پننہِ رحمت و مغفرتٕکۍ مواقع عطا فرماوان، یُس بار بار یژھان پننٮ۪ن بندن نِش کہِ میٲنۍ بندٕ یِن میٲنِس رحمتس مغفرتس قریب، اور بہٕ کرٕ پننٮ۪ن بندن پننہِ رحمت و مغفرت سۭتۍ مالا مال۔ ماہ رمضان المبارک تہِ چھُ تِتھُے عظیم ترین مواقعو اندرٕ اکھ عظیم موقع، یُس زن بیٚیہِ اکہِ لٹہِ اللہ رب العالمینن اسہِ سارنٕے مسلمانن زندگی اندر اکھ عظیم بدلاوُک موقع فراہم کوٚر۔ أسۍ چھِ ییٚمہِ ؤریُک ماہ رمضان پننہِ زندگی اندر لبان۔ أسۍ چھِ وٕنکیٚنُک صبح شام، لیل و نہار، ییٚمہِ رٮ۪تٕکۍ عظیم فضائل مناقب پننہِ زندگی اندر لبان۔ رب کائناتس کرو زار پار، عرش والہِ ربا، یہِ رمضان گُزارُن عباداتن اندر، یہِ کٔرۍ زِ اسہِ نِش قبول۔ ییٚمہِ رٮ۪تہٕ کِس رحمتس، برکتس، مغفرتس، اجر و ثوابس کٔرۍ زِ اسہِ وۄمیدوار۔ رب کائناتا، یُس أسۍ ماہ رمضانس صیام و قیام چھِ چانہِ بارگاہہِ اندر پیش کران، رب کائناتا، سانٮ۪ن جملہ عباداتن کٔرۍ زِ شرف قبولیت عطا۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ بیش بہا درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جمیع انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمتا للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن ٲخری نبی تہٕ ٲخری رسول بنٲیِتھ مبعوث فرمٲے۔ یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، تسٕنٛز کبریٲیی بنفس نفیس واتنٲو۔ بعد از حمد و ثنا تہٕ درود سلام، اجتماعس اندر شرکت کرن والیو مسلمانو، یتھ نقطس پٮ۪ٹھ کن بہٕ تۄہہِ برونٛہہ کن شاگردان الفاظن اندر لبکشٲیی کرٕ، سُہ چھُ اصلٲحی نقطہٕ۔ نقطہٕ چھُ یہِ، علماء کرام چھِ بیان کران، فرماوان، ماہ رمضانس منٛز کِتھ پٲٹھۍ کرو أسۍ پننہِ پانٕچ اصلاح؟ أسۍ ییٚلہِ راتھ ماہ رمضانس اندر داخل گٔے، راتُک تام اوس سون مزاج، نمازن ہٕنٛز ٲس نہٕ پابندی وقتس پٮ۪ٹھ کِہیٖنۍ۔ یکدم آو ماہ رمضان المبارک زندگی اندر، یکدم گٔے أسۍ تبدیل ایز پر رمضان۔ صُبحس فجرس وۄتھُن، سحری تناول کرٕنۍ، سُلے مسجد یُن، فجر پرٕنۍ جماعت، ظہر پرٕنۍ جماعت، عصر پرٕنۍ جماعت، مغربس افطارس برونٛہہ یُن، مغرب پرُن جماعت، عشاہس واتُن، عشاء پرُن جماعت، قیام اللیل، تمہِ پتہٕ وتر، قنوت، دعا، ذکر۔ اسہِ کوٚر یکدم پنُن روٹین تبدیل ایز پر رمضان۔ مگر مسلمانو، یہِ چھُنہٕ صرف اسہِ ماہ رمضانس یہِ روٹین کینٛہہ، بلکہ ماہ رمضان چھُ اسہِ اکھ مربی، یہِ چھُ اسہِ تربیت کران، یہِ چھُ اسہِ زندگی ہُنٛد سُہ روٹین ہیٚچھناوان، یُس زن پگاہ 11 رٮ۪تن اندر اسہِ اپناوُن چھُ پننہِ زندگی اندر، یتھ روٹینس پٮ۪ٹھ روزنہٕ سۭتۍ اسہِ رٲضۍ سپدِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ یُس طریقہ کار وۄتھنُک، کھٮ۪نُک، چٮ۪نُک، کلامُک، تجارتُک، معاملاتن ہُنٛد، اخلاقیاتن ہُنٛد، وۄتھنُک، بیہنُک ماہ رمضان اسہِ ہیٚچھناوان چھُ، اصل چھُنہٕ یہِ ماہ رمضان خٲطرے یوت کینٛہہ۔ پگاہ کیٛاہ نیرِ شِوارُک ژٔنٛدل تہٕ یکدم بدلہِ 10 بجہِ وۄتھنُک روٹین شروع، قرآنس نہٕ تلاوتھٕے، پوٚز ونُن ترٲیِتھ اَپزُک شروع۔ اوٚتتھ تام اوس موبایلس قرآن بوزان، گاڑٮ۪ن منٛز ٲسۍ نعت قوٲلی چلان، یکدم گژھن وۄنۍ گٮ۪وٕنۍ سٹارٹ۔ نہ، ماہ رمضانس اندر کِتھ پٲٹھۍ کرو أسۍ پننِس پانس اصلاح؟ ماہ رمضان چھُ، امیُک ناوٕے چھُ کران انڈیکیٹ۔ علماء فرماوان، یہِ رمضان، یہِ چھُ درامُت رمزٕ اندرٕ، را میم ضاد۔ امیُک مطلب گوٚو جلانا، بسم کرُن، سوٗر کرُن۔ اور یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر اللہ تعالیٰ پننہِ رحمتہٕ سۭتۍ پننٮ۪ن بندن ہٕنٛدٮ۪ن گۄنہن چھُ کران سوٗر۔ عرش والہِ رۄبا، سانٮ۪ن نامۂ اعمالن تہِ کر پٲکی عطا، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، سانہِ ؤریِچ نافرمٲنی کر پننہِ دربارٕ معاف۔ آمین یا رب العالمین۔ ماہ رمضانٕکۍ فضٲیل، مناقب، امہِ رٮ۪تٕچ عظمت، افادیت، یہِ چھِ أسۍ بوزان، یہِ اسہِ بوٗز انشاءاللہ۔ یتھ رٮ۪تس کیٛاہ ماحول چھُ اللہ تعالیٰ سانہِ خٲطرٕ سازگار بناوان، عباداتن ہُنٛد ماحول۔ یکدم چھِ مسجدن منٛز بھیڑ بھاڑ گژھان، یہِ چھنہٕ اسہِ پنٕنۍ قٲقِل تہٕ کٲرِستٲنی کِہیٖنۍ۔ نتہٕ چھِ ماہ رمضانس تہِ یِہے بانگ، غیر رمضانس تہِ یِہے بانگ۔ مگر ماہ رمضان چھِ اتھ بانگہِ کیٛاہ الگ اثرا؟ بانگہِ برونٛہٕے چھِ آسان نٮ۪صٕف مسجد بٔرِتھ۔ اصل چھُ ماہ رمضان کٮ۪ن فضٲیلن، مناقبن اندر اسہِ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، یتھ رٮ۪تس چھُ اللہ تعالیٰ پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ اکھ خوشگوار عباداتن ہُنٛد ماحول کریٹ کران، تاکہ میانٮ۪ن بندن گژھِ نہٕ یتھ رٮ۪تس اندر میانہِ بندگی تہٕ عبادتس اندر کانٛہہ چیٖز حائل یُن، کانٛہہ رکاوٹ یِنۍ۔ ماہ رمضانس اندر کِتھ پٲٹھۍ کرو أسۍ پننہِ پانُک اصلاح؟ علماء فرماوان، یِم چھِ کینٛہہ نۄقطہٕ یِم زن بہٕ تۄہہِ برونٛہہ کَنہِ تھاوٕ۔ فرماوان، اصلاح کرنٕچ بُنیاد کرو أسۍ شروع پننیو نیتو پٮ۪ٹھ۔ کیازِ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت حدیث مبارک، اتھ چھِ ونان حدیث غریب، یہِ آسیو تۄہہِ بوٗزمُت پننٮ۪ن علماہن نِش۔ فرماوان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرموک، انما الاعمال بالنیات۔ اے روزٕ درن والیو، اے صیام و قیام انجام دن والیو، اے عمل بارگاہ الہیس اندر بجا انن والیو، رسول اکرم صلی اللہ علیہ وسلم سُنٛد چھُ فرمان مبارک، فرماوان چھُ، عملن ہُنٛد دار و مدار یہِ چھُ نیتن پٮ۪ٹھ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ تُہۍ چھِو عمل کران، تُہۍ چھِو عمل کرنہٕ کِس رٮ۪تس اندر وٕنکیٚنس مہا مشغول عباداتن اندر، اللہ تعالیٰ سٕنٛز بندگی بجا اننس اندر، مگر اصلاح کٔرۍزیو پننِس پانس۔ یِم تُہۍ اعمال صالحات بجا چھِو انان، پنٕنۍ نیت کٔرۍزیو درست در دربارِ حضرت اللہ۔ ییٚتہِ چھِ واریاہ ونان میٲنۍ عزیز، دپان، نہ حض مولوی صٲب، نہ حض سانہِ بنیا دُہٕلۍ کھاو روزُن۔ دپان، نہ حض ٹاٹھے ژھٕنٮ۪س کھشی کٔرِتھ۔ یہِ چھُ روزان روزدر ٹاٹھنہِ ہٲبتہٕ۔ یہِ چھُ روزان روزدر بوبنہِ بیٖمہٕ، مٲلِس ماجہِ ہٕنٛدِ بیٖمہٕ۔ اصل چھُ اسہِ یہِ رۄب روزٕ مطالبہٕ کران ذاتِ پاکہِ حضرت اللہ۔ پننٮ۪ن پانن کرو اصلاح، پنٕنۍ نیت کرو خالص۔ ییٚلہِ سٲنۍ نیت درست آسہِ، اسہِ میلہِ تی۔ فرمووُکھ، "وَإِنَّمَا لِكُلِّ امْرِئٍ مَا نَوَىٰ۔" پرٛٮ۪تھ أکِس انسانس چھُ عمل کرنس تی میلان، یہِ اتھ عملہِ متعلق نیت آسن کٔرمٕژ در دربارِ حضرت اللہ۔ اصلاح کرو پننِس پانس۔ أسۍ وٕچھو، اسہِ کیٛاہ نیت أنٛدرٕ رمضان درنس۔ أسۍ ما کٲنٛسہِ ہاوان؟ أسۍ ما کٲنٛسہِ دباو تراوان؟ بہٕ ما چھُس امہِ موٗجوٗب کایُن ہاوان؟ بہٕ ما چھُس امہِ موٗجوٗب پنُن پان کمزور ہاوان کہِ بیٚیِس گژھِ بِہُن ہٲبتھ؟ نا، یِہوٚے یوت چھُ ییٚتہِ روزدر۔ شال بُکِس منٛز اگرے کٲنٛسہِ روزٕ چھِ سنیمژٕ، سُہ چھُ یِہوٚے یوت۔ نہ، عبادت، امِچ بُنیاد، سۄ گٔے نیت درست کرٕنۍ۔ اصلاح کرو پننٮ۪ن اعمالن، عباداتن، ہر کُنہِ قٕسمٕچ عبادت، یہِ کرو للہ تہٕ فی اللہ۔ کیازِ عباداتن ہٕنٛدِ قبولیتٕکۍ شرٲیط کٔرِکھ نا بیان یتھ اُمتس۔ فرمووُکھ، ہر کانٛہہ عبادت قبول گژھنُک گۄڈنیُک شرط، سُہ گوٚو اخلاص العمل للہ۔ یہِ عمل گژھِ آسٕنۍ خٲلص، صرف تہٕ صرف در رضایہِ حضرت اللہ۔ ییٚلہِ وۄنۍ ماہِ رمضان آسہِ، من باب اولیٰ، ماہِ صیام آسہِ، یِژھ عظیٖم عبادت، یِژھ عظیٖم بندگی، یِژھ عظیٖم کٲم تہٕ ییٖژاہ عظیٖم نیکی رۄبِ کائنات سٕنٛدِ دربار، اتھ عبادتس متعلق کوتاہ گژھِ سانٮ۪ن نیتن ہُنٛد درست آسُن در دربارِ حضرت اللہ۔ پنٕنۍ نیت کرو درست انشاءاللہ۔ اور پرٛٮ۪تھ أکِس انسانس دی تی بدلہٕ رۄبِ کائنات، یتھ متعلق أمۍ صاحبن پنٕنۍ نیت آسہِ کٔرمٕژ۔ پنٕنۍ نیت سُدھارو۔ اور ماہِ رمضانس متعلق عظیٖم چیٖز تھاوو ذہنس اندر، سُہ گوٚو وقت زانو غنیمت۔ مشہوٗر حدیث مبارک چھُنا، حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، زٕ نفر آے پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ یِمو کوٚر دۄنوَے اسلام قبوٗل، یِمو اوٚن ایمان۔ دوٚیو منٛز اوس اکھ صاحب، یہِ اوس زیادَے پہن عبادت گُزار، أمِس اوس زیادَے پہن نیکین سۭتۍ لگاو، شغف۔ یہِ اوس زیادَے پہن رۄب سٕنٛز بندگی بڑٲیی کرنس اندر جدوجہد کران، کوٗشش کران، سبقت نِوان۔ دپان، أمۍ دیُت زُو پنُن اسلام خٲطرٕ۔ دوٚیِم صاحب روٗد أمِس پتہٕ أکِس ؤرِیَس باقاعدٕ حیات۔ یہِ موٗد گرِ بسترس پٮ۪ٹھ عارضی موت۔ بٮ۪مار گوٚو، امہِ پتہٕ آوُس موت تہٕ گُزریو۔ مگر فرماوان، بہٕ وٕچھنووُس خواب ذاتِ پاکہِ حضرت اللہ۔ خوابس منٛز چھُس بہٕ وٕچھان، زن تہِ چھُس بہٕ جنتہٕ کِس دروازس پٮ۪ٹھ، اور یِم زٕ صاحب تہِ چھِ أتی مےٚ سۭتۍ بِہِتھ۔ أنٛدرٕ چھُ جنتہٕ منٛز صاحبہ یِوان، یہِ چھُ یِمو دۄیو منٛز گۄڈٕنٮ۪تھ تٔمِس ژانان جنتس، یُس زن گرِ موٗد بسترس پٮ۪ٹھ عارضی موتُک شکار یُس سپُد۔ یہِ ژونُن سیٖریل ونس پٮ۪ٹھ جنتس۔ امہِ پتہٕ گوٚو وقتا، پتہٕ درٛاو أنٛدرٕ بیٚیہِ۔ امہِ پتہٕ ژونُن دوٚیمِس سیٖریلس پٮ۪ٹھ سُہ صاحب جنتس، ییٚمۍ زن اسلام خٲطرٕ پنُن زُو اوس کوٚرمُت نِچھاور۔ دپان، امہِ پتہٕ آو ترٛیٚیمہِ لٹہِ واپس۔ مےٚ دوٚپُن، دوٚپُن، ہے، وُنہِ چھے نہٕ چٲنۍ وٲرۍ۔ دپان، بہٕ گوٚوُس ہُشار۔ بہٕ ییٚلہِ ہُشار گوٚوُس، مےٚ گوٚو گۄڈٕ پننِسٕے پانس یہِ کنفیوجن۔ ہے، گۄڈٕنٮ۪تھ گوٚژھ حق سُہ تھاوُن جنتس اژنس، ییٚمۍ زن ساروی کھۄتہٕ عظیٖم کنٹریبیوٹ کوٚر اسلامس، سُہ گوٚو پنُن زُو۔ مگر اتہِ ژاو سُہ صاحب جنتس، یُس زن عارضی موتُک شکار گوٚو پننِس گرس اندر بِہِتھ۔ دپان، مےٚ ووٚن پننٮ۪ن یارن احبابن، پننٮ۪ن ساتھین یہِ خواب، یِمن تہِ گوٚو تعجب، یِمن تہِ گٔے حٲرانگی۔ دپان، أسۍ گٔے پنٕنۍ یہِ حٲرانگی، پنُن یہِ تعجب ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، پیغمبر کریم صلی اللہ علیہ وسلمس ییٚلہِ اَسہِ یہِ خواب ووٚن نہ حض، یہِ کیٛاہ ماجرٕ؟ دپان، تٔمۍ دوٚپ، دوٚپُن، ہے، تُہۍ کیٛازِ چھِو گژھان تعجبُک شکار؟ أليس قد هذا مكث؟ کیٛاہ سا أمِس صاحبس دیُت نا اللہ تعالیٰ ہن ہُمِس کھۄتہٕ اکھ ؤری علاوٕ؟ فأدرك رمضان، أمۍ لوٚب نا اَمہِ ؤریُک ماہِ رمضان المبارک۔ پتہٕ روٗد اتھ ماہِ رمضانس صیام دران، قیام کران، جملہ عبادات، سجدٕ کران بارگاہ الہیس اندر۔ ژےٚ کیٛاہ چھُے باسان، معموٗلی فٲصلہٕ چھُ یِمن جنتس دٲخل گژھنس، بلکہِ یِہنٛدِس اجر و ثوابس چھُ تیوٗتاہ فٲصلہٕ، یوٗتاہ آسمان و زٔمیٖنس چھُ فٲصلہٕ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ ماہِ رمضان میلیو، از چھُ 8مٕے تٲریٖخ، یہِ زانو غنیٖمت۔ یِنہٕ اَسہِ گٔنٛزراونَس منٛزٕے یِم دۄہ ژَلن، أسۍ روزو تِتھی، یِتھۍ أسۍ رمضان برٛونٛہہ ٲسۍ۔ ماہِ رمضان چھُ اَسہِ اصلاح ہیٚچھناوان۔ نبی رحمت صلی اللہ علیہ وسلم کران بیان، فرماوان، نعمتن متعلق چھِ واریاہ لُکھ بے خبر، عارضی زانان، معمولی سمجھان۔ فرماوان، نعمتان مغبون فیہما کثیر من الناس۔ دپان، اکثر لُکھ چھِ دۄن نعمتن متعلق ناقدری ہٕنٛدۍ شکار۔ اکثر لُکھ یِمن دۄن نعمتن متعلق ناقدری کران، اہمیتٕے نہٕ دِوان۔ یِم نعمتہٕ زٕ کم چھِ؟ فرمووُکھ، الصحة والفراغ۔ اکھ گٔے صحتٕچ نعمت۔ یوٚتام یہِ صحت یاب چھُ آسان، توٚتام چھَنہٕ أمِس صحتٕچ قدر یِوان۔ پتہٕ ییٚلہِ بٮ۪مار چھُ پٮ۪وان، بس، پتہٕ چھُس لاران بے قرٲری۔ پتہٕ ییٚلہِ تکلیف چھُس رٹان، بس، پتہٕ چھُس نہٕ قرار یِوان۔ واے، پتہٕ کرِ ہے یہِ پرہیز، مگر پتہٕ چھُ آسان وقت درٛامُت۔ واے، پتہٕ کھیٚیہِ ہے تِم موزوٗن غذایات، یِم أمۍ سٕنٛدِس صحتس حفاظت بخشہِ ہن، بٮ۪ماریو نِش أمِس رُکایہِ ہن۔ پتہٕ کرِ ہے یہِ تِمن چیٖزن ہُنٛد استعمال، یِم أمۍ سٕنٛدِس صحتس کامیاب بنایہِ ہن۔ اکثر لُکھ، یہِ چھُنہٕ کانٛہہ ساینٹسٹ ونان کینٛہہ دُنیٲیی اعتبار، کانٛہہ میڈیکل ہیلتھ آفیسر ونان کینٛہہ۔ یہِ چھُ درٛامُت از زبانِ درفشانِ محمد رسول اللہ۔ لُکھ ہسا چھِ صحتس متعلق ناقدری ہٕنٛدۍ شکار، چھِنہٕ صحتس کران قدر۔ ییٚلہِ بٮ۪مار گٔے، پتہٕ چھِ یِوان قدر۔ دوٚیِم فرمووُکھ، والفراغ، فرصت، پنُن فری ٹایم، پنٕنۍ فارغ لمحات۔ ییٚلہِ أمِس فارغ وقت آسان، یہِ کتھ منٛز گُزاران؟ دپان، حظ، بہٕ چھُس کران ٹایم پاس گٮ۪ونس منٛز، ریکارڈن منٛز، لہو لعبس اندر، گیمن منٛز۔ ماہِ رمضان چھُ کیرم بورڈ گِنٛدنس منٛز، دپان، دُکاندارن چھنہٕ کٲمٕے، وۄنۍ کیٛاہ چھُو تُہۍ کران؟ وۄنۍ چھُ یِمو ژورو زنیو اوٚنمُت کیرم بورڈ بٲگرٲیِتھ پونٛسن مٔلۍ، وۄنۍ چھِ یِم گِنٛدان کیرم بورڈ۔ یِمن چھُ پتہ، یہِ چھُ وقت گُزارُن، سحر پٮ۪ٹھ افطارس تام پرٛارُن، افطار کتہِ واتہِ، ٹیم گژھِ، أسۍ کرو افطار تہٕ بس، یہِ چھُ ماہِ رمضان شاید یی۔ یہِ چھِ لمحس لمحس قدر، أکِس أکِس لحظہس، سیکنڈس بٔنِو وفادار، اکھ اکھ پہر زٲنِو غنیمت از طرفِ حضرت اللہ۔ ماہِ رمضان چھِ نعمت۔ اتھ عظیم نعمتس اللہ تعالیٰ بچٲیِن، اگر أسۍ ناقدری کٔر، پگاہ گٔژھ نہٕ یہِ سانہِ خٲطرٕ بٔڑ شہمت بنٕنۍ۔ ماہِ رمضان چھُ اصلاح یژھان، وقتس کٔرِو قدر، وقتس کٔرِو قدر۔ وقت چھُنہٕ کٲنٛسہِ پرٛاران، وقت چھُنہٕ کٲنٛسہِ انتظار کران۔ توے فرمووُکھ، پانٛژھ چیٖز زٲنِو غنیمت، پانٛژن چیٖزن ہٕنٛدِ یِنہٕ برٛونٛہہ۔ تِمن اندر تہِ کوٚر تذکر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، فراغك قبل شغلك، پنٕنۍ فرصت نوجوانو، میانیو ماجو ہمشیرو، رنُن کرُن، صفٲیی، بانہٕ چھلٕنۍ، پلو چھلٕنۍ، یہِ گوٚو ٹھیٖک۔ مگر مردو نسبت چھو تۄہہِ زیادٕ پہن یِوان فرصت پننٮ۪ن گرن اندر۔ یہِ چھا فلمہٕ وٕچھنس منٛز گُزارٕنۍ؟ یہِ چھا ڈرامہ وٕچھنس اندر گُزارٕنۍ؟ کِنہٕ اتھ فرصتس چھُ فٲیدٕ تُلُن؟ قرآن پرُن، احادیث پرٕنۍ، علماہن ہٕنٛدۍ دروس بوزٕنۍ، اسلافن ہٕنٛدۍ اقوال بوزٕنۍ۔ فرصت زٲنِو غنیمت۔ امہِ برونٛہہ کہِ تۄہہِ کریو آوُر، تُہۍ گٔژھِو کُنہِ کامہِ اندر آوُر، تۄہہِ کریو آوُریر عطا ذاتِ پاکِ حضرت اللہ۔ فرصت زٲنِو غنیمت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت حدیث مبارک۔ فرماوان نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، فرمووُکھ، رب چھُ فرماوان، یا ابن آدم، اے آدم سبنہِ اولاد، تفرغ لعبادتی، اے ابن آدم، میانہِ عبادت خٲطرٕ آس پنُن پان تھاوان فارغ، میانہِ عبادت خٲطرٕ آس وقت کران۔ کیازِ؟ فرماوان چھی، املأ صدرک غنا و اسد فقرک۔ ییٚلہِ ژٕ میانہِ عبادت خٲطرٕ وقت کرکھ، ییٚلہِ ژٕ پنُن وقت دِکھ عبادت الہیس، فرماوان چھُ ربِ کائنات، چون سینہٕ بری بے نیازی سۭتۍ ذاتِ پاکِ حضرت اللہ۔ ژےٚ کری بے نیازی، چٲنِس صدرس کری بے نیازی ہُنٛد اعزاز عطا ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ ژٕ رۄب سٕنٛدِ عبادت خٲطرٕ وقت کرکھ، ژٕ چھُکھ دُکاندار، ژٕ چھُکھ مُلٲزِم، ژٕ چھُکھ زمیٖندار، ژٕ چھُکھ نرِ موزوٗر، مگر رۄب سٕنٛدِ عبادت خٲطرٕ کر وقت۔ فرماوان چھی، املأ صدرک، چٲنِس سیٖنس بنایی بے نیازی سۭتۍ ولی ذاتِ پاکہِ حضرت اللہ۔ دوٚیِم چھِ فرماوان، پریشٲنی کمزوری ہٕنٛز زندگی کری دوٗر ذاتِ ذوالجلال حضرت اللہ۔ دپان نوجوان، دپان نہ حض مولوی صٲب، پٔرِتھ لیکھِتھ حض بیکار، پٔرِتھ لیکھِتھ بیکار، ڈگری کٔرِتھ بیکار، وۄنۍ کیٛاہ چھُو کران؟ وۄنۍ ییٚلہِ مسجد منٛز گژھان حی علی الصلاۃ، یِم نیران ڈلس کُن چکرس۔ وۄنۍ ییٚلہِ بٲنٛگۍ پران حی علی الفلاح، یِم آسان کٔدلس کُن درٛٲمٕتۍ چکرس، گراؤنڈس کُن درٛٲمٕتۍ چکرس۔ نوجوانو، اگر ژٕ یژھان چھُکھ امہِ فقر و فاقہٕ محتاجی، یا یُس زن ژےٚ بے روزگٲری ہُنٛد وٕنکیٚنس وبال چھُے کلس پٮ۪ٹھ، اتھ کیٛاہ چھُ علاج؟ اتھ چھُ علاج، رۄب چھُے فرماوان، یا ابن آدم تفرغ لعبادتی۔ اے آدم صٲبنہِ اولاد، میانہِ عبادت خٲطرٕ کر وقت، میانہِ بندگی خٲطرٕ کر پنُن وقت۔ ژےٚ کری بے نیازی سۭتۍ مالا مال، ژےٚ کری محتاجی تہٕ فقر و فاقٕکۍ لمحات دوٗر ذاتِ پاکہِ حضرت اللہ۔ برونٛہہ کُن چھِ فرماوان، وَإِلَّا تَفْعَلْ مَلَأْتُ يَدَكَ شُغْلًا وَلَمْ أَسُدَّ فَقْرَكَ۔ وۄنۍ ہرگاہ نہٕ ژےٚ عبادت روٗزٕے یاد، وۄنۍ ہرگاہ نہٕ ژےٚ نماز تہٕ بندگی روٗزٕے یاد، ذاتِ ذوالجلال حضرت اللہ، ژٕ کرتھ بہٕ آوُر۔ ژٕ گژھکھ تِمن چیٖزن منٛز آوُر۔ واریاہ چھِو نا ونان، دپان، نہ حض مولوی صٲب، نہ حض عبادتُک چھُ شوق اَسہِ تہِ، مگر فرصتٕے چھنہٕ۔ ییٚلہِ یہِ مران، پتہٕ کتہِ فرصت؟ کیٛاہ حض؟ ییٚلہِ حض أمِس موت یِوان، پتہٕ کوٚت یہِ آوریر گژھان؟ پتہٕ کیٛازِ ایبرپٹ شیڈوٗلٕے گژھان چینج سورُے؟ ییٚلہِ حض موت یِوان، فرماوان چھِ، وۄنۍ ہرگاہ نہٕ ژےٚ اللہ تعالیٰ سٕنٛدِ عبادتہٕ خٲطرٕ وقت کوٚرُتھ، یہِ چھُے ماہِ رمضان دِوان ندا۔ یا باغی الخیر اقبل، اے ؤری کِس ؤریَس خٲر، اجر، ثواب، رحمت، مغفرت طلب کرن والیو، پٔکِو برونٛٹھ۔ یہِ چھُ یِمن سارنٕے چیٖزن ہٕنٛدِ حٲصِل کرنُک رٮ۪تھ۔ سُے چھُ فرماوان، ویا باغی الشر اقصر، اے ؤری کِس ؤریَس نافرمان روزن والیو، اے ؤری کِس ؤریَس گۄناہ گارن اندر روزن والیو، اے ؤری کِس ؤریَس پنُن وقت ضایع کرن والیو، وۄنۍ کٔرزِ احتیاط، وۄنۍ آوٕے ماہِ رمضان۔ ویا باغی الشر اقصر، شر کرن والیو، وۄنۍ رُکۍ زِ، رُک جا، وۄنۍ کٔرزِ احتیاط، وۄنۍ کٔرزِ ماہِ رمضانس پاس و لحاظ۔ ییٚلہِ ماہِ رمضان تہِ آسہِ، ژٕ آسکھ ماہِ رمضانس منٛز تہِ گۄناہ گار۔ ییٚلہِ ماہِ رمضان تہِ آسہِ، ژٕ آسکھ ماہِ رمضانس منٛز تہِ نافرمان۔ ییٚلہِ ماہِ رمضان تہِ آسہِ، ژٕ آسکھ ماہِ رمضانس منٛز تہِ پنُن وقت کران ضایع۔ رۄب چھُے فرماوان، بہٕ کرتھ ژٕ آوُر، ملأت یدک شغلا، ژےٚ کرے بہٕ آوریر عطا۔ کیُتھ سا آوریر؟ ہنٛگ تہٕ منٛگُک آوریر۔ کٲم نہٕ کِہیٖنۍ تہٕ نہ حض فرصتٕے چھنہٕ۔ آوریر نہٕ کِہیٖنۍ تہٕ نہ حض فرصتٕے چھنہٕ۔ دوٚیِم چھُے فرماوان، ولم أسد فقرک، بیٚیہِ تھایی ہمیشہِ محتٲجی اندر ذاتِ ذوالجلال حضرت اللہ۔ ہمیشہِ روزکھ محتاجن اندر، ہمیشہِ روزکھ دُنیٲیی اعتبار پستی تنگی اندر۔ سبب کیٛاہ آسی؟ سبب چھُے ژٕ چھُکھ نہٕ عبادت خٲطرٕ وقت کران ذاتِ پاکہِ حضرت اللہ۔ ماہِ رمضان چھُ کران اصلاح۔ اصلاح کیٛاہ چھُ کران ماہِ رمضان؟ یتھ ماہِ رمضانس یوٗت اجر، یوٗت ثواب۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، حدیث مبارک فرمووُکھ، رب کائنات چھُ فرماوان، پرٛٮ۪تھ کانٛہہ ابن آدم سٕنٛز عمل، یہِ چھِ تٔمۍ سٕے خٲطرٕ، الا الصوم، مگر سوائے ماہِ رمضان، فانہ لی، یہِ ماہِ رمضان چھُ میانہِ خٲطرٕ، وانا اجزی بہ، اور اتھ ماہِ رمضانس چھُ اجر دِنہٕ وول ذاتِ پاکہِ حضرت اللہ۔ اجر کوتاہ؟ بے شمار اجر، ثواب، رحمت، مغفرت۔ پرٛٮ۪تھ رٲژ اندر اللہ تعالیٰ پننٮ۪ن بندن ہٕنٛز گردن کران آزاد از نارِ۔ رب کائناتا، کرکھ نا ییٚمہِ جمٲژ ہٕنٛز گردن آزاد، کرکھ نا ہیرٕ بۄنہٕ منگن والٮ۪ن مسلمانن ہٕنٛز گردن آزاد، کرکھ نا سانٮ۪ن والدینن ہٕنٛز گردن آزاد۔ آمین یا رب العالمین۔ یوٗت اجر، یوٗت ثواب کمہِ موٗجوٗب؟ کُنہِ رٮ۪تس چھُنہٕ مبارک ووٚنمُت محمد رسول اللہ، مگر ییٚلہِ پننٮ۪ن صحابن ماہِ رمضانٕچ خوشخبری بوزنٲوٕکھ، فرموہکھ، آتاکم رمضان شہر مبارک۔ میانیو یارو دوستو، آو ہا ماہِ رمضان، یہِ چھُ مُبارک، مُتبرک، بابرکت رٮ۪تھ۔ یتھ رٮ۪تس کیٛاہ خاص باقٕے رٮ۪تو کھۄتہٕ؟ رۄبِ کائنات دِوان جواب، دپان، یہِ نا اجر وٕچھِتھ گٔژھِو حٲران، یہِ نا مغفرتُک اعلان وٕچھِتھ گٔژھِو حٲران۔ جنت چھُ از یلہٕ تھوٚومُت اللہ تعالیٰ ہن، یہِ نا یہِ بوٗزِتھ گٔژھِو حٲران۔ از چھُ جہنم بنٛد کوٚرمُت رۄبِ کائناتن، یہِ نا حٲرانگی گٔژھِو اتھ معاملس اندر۔ کیازِ رۄب چھُ فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ یہِ چھِ اللہ تعالیٰ ہن عظمت دِژمٕژ قرآنِ مُقدسس۔ یہِ چھُ اللہ تعالیٰ ہن اعزاز دیُتمُت یتھ رٮ۪تس۔ یتھ رٮ۪تس منٛز نٲزِل کوٚر اللہ تعالیٰ ہن قرآنِ مُقدس برذاتِ اقدس محمد رسول اللہ۔ یتھ عظیٖم رٮ۪تس عظمت، افادیت، برکت اللہ تعالیٰ ہن دِژمٕژ ببرکتِ قرآن۔ ماہِ رمضان چھُے کران اصلاح۔ یہِ چھُے ونان، رجوع الی القرآن۔ یۄس ژےٚ یہِ کِتاب مردن خٲطرٕ تھٲوٕتھ نا، یۄس ژےٚ پھٔتلن، تٲویٖزن، پھۄکن خٲطرٕ تھٲوٕتھ نا، بیٚیہِ قسمن تہٕ مۄنٮ۪ن خٲطرٕ تھٲوٕتھ نا، یہِ کِتاب چھِ اصل پنُن تعارُف دِوان پانے۔ رۄب فرماوان، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ یہِ چھَنہٕ مردن پٮ۪ٹھ پرن واجیٚنۍ کِتاب۔ یہِ چھَنہٕ گٲوٕ ہٹٮ۪ن نٲلۍ ترٛاوَن واجیٚنۍ کِتاب۔ یہِ چھَنہٕ مژھن خٲطرٕ گنٛڈنہٕ یِوان یہِ کِتاب۔ یہِ چھَنہٕ پھٔتلن منٛز زالنہٕ خٲطرٕ یہِ کِتاب۔ یہِ چھِ ہدایت خٲطرٕ نٲزِل کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ ماہِ رمضان چھُ دِوان دعوت قرآنِ پاکس کُن۔ از چھِ أسۍ کران دورن پٮ۪ٹھ دور، دورن پٮ۪ٹھ دور۔ ماہِ رمضان چھُ کران مطالبہٕ امہِ کِتابہِ ہٕنٛدِ پرنُک، ہیٚچھنُک، سمجھنُک۔ اسلافن متعلق چھِنا بوزان أسۍ، نہ أسۍ؟ سلف ٲسۍ کران نفلی عبادت ترک۔ امام دارالہجرہ، امام مالک رحمت اللہ علیہ، تِم ٲسۍ آسان ؤری کِس ؤریس مسجد نبویس اندر درس و تدریسٕچ کٲم جٲری و سٲری تھٲیِتھ۔ ییٚلہِ یہِ ماہِ رمضان اوس نا واتان، دپان ٲسِکھ، وۄنۍ گوٚو درس کرُن بنٛد، وۄنۍ گوٚو درس کرُن بنٛد، ماہِ رمضان آو۔ هذا شهر القرآن، یہِ ہسا چھُ قرآنِ مُقدسُک رٮ۪تھ۔ فرماوان ٲسِکھ، فلا كلام فيه إلا مع القرآن۔ یتھ رٮ۪تس اندر کٔرزیو پنُن کلام مختص، پنُن کلام کٔرزیو کم، زیادٕ زیادٕ تھٲیزیو وِردِ زبان کلام اللہ۔ ماہِ رمضان چھُ دِوان دعوت، اصلاح کٔرِو پننِس پانس، قرآنِ پاکس کُن کٔرِو رشتہٕ مضبوٗط۔ یہِ کِتاب ہیٚچھہُن۔ انگریزی پرنس بولنس منٛز گٔے أسۍ مٲہِر۔ بیٚیہِ چھِ أسۍ بڑٕ ٹھاٹھ باٹھ سان ونان انگریزی پٲٹھۍ کتھ کرٕنۍ فخر۔ ٹھیٖک ہے گوٚو، آسُن ہے گژھِ فخر۔ پرنس اندرے گژھِ فخر آسُن انسانس، یُس پرن وول آسہِ، کٔرِن فخر۔ اردو بولنس منٛز گٔے طوطہٕ سٕنٛدۍ پٲٹھۍ پھر پھر۔ کٲشُر گٔے اَسہِ پنٕنۍ مادری زبانٕے تہٕ تتھ چھُنہٕ اورٕ یورٕ وننُے۔ ییٚلہِ قرآنِ پاکٕچ کتھ وۄتھِ، اتہِ چھُ اڑگُڑ مڑگُڑ۔ ییٚلہِ قرآنِ پاکٕچ کتھ وۄتھِ، پیٖشنس دِگرس کرہوسٕے کینٛہہ۔ اگر شامنس مولوی صٲبس منٹ 2، منٹ 4 ژیر گٔے، برونٛہہ کُن پکنس چھُنہٕ کھسنس بہنٕے کانٛہہ۔ کیازِ؟ مےٚ چھَنہ پَیی مےٚ کوتاہ چھُ قرآن درست، مےٚ کوتاہ چھُ اتھ کِتابہِ دیُتمُت اعزاز پننہِ زندگی اندر، مےٚ کۭژاہ چھِ یہِ کِتاب اہمیتٕچ حامل سمجھمٕژ، مےٚ کۭژاہ عظمت چھِ دِژمٕژ اتھ کِتابہِ۔ بہٕ چھُس اکثر ونان، ییٚتہِ ییٚلہِ مالٮ۪ن ماجٮ۪ن پنٕنۍ بچہِ چھِنہ ادارن آسان ترٛاوٕنۍ، یُس بچہِ نہٕ سکوٗل پاسٕے گژھِ، دپان، "نہ حض مولوی صٲب، ادارہ چھُ یا کانٛہہ نظرِ تل اصل پہن، کیازِ سا؟" یہِ حض چھُ یہِ بچہِ، أمِس چھُنہٕ دُنیٲیی تعلیٖم کُن خاص دلچسپی، یہِ گوٚو واریاہے ؤری اتہِ فیل، وۄنۍ ترٛاوہن بہٕ ادارس، وۄنۍ پرِ ہے یہِ قرآن۔ قرآن خٲطرٕ چھُ اَسہِ تھوٚومُت سُہ بچہِ یُس نہٕ میتھ ہیٚکہِ پٔرِتھ۔ یہِ حض چھِ اصلاح مسلمانو، یہِ چھُس بہٕ گۄڈٕ پننِس پانس، تَمہِ پتہٕ تۄہہِ وَنان۔ یہِ چھُ ماہِ رمضان کران اَسہِ اصلاح۔ سُدھار أنِو پانس۔ تۄہہِ کُس وقار چھُو اتھ کِتابہِ دیُتمُت پننٮ۪ن گرن اندر؟ ییٚلہِ میتھ پرنس اندر ژےٚ بچہِ گژھی فیل، دپان چھِس وۄنۍ پر قرآن۔ ییٚلہِ نہٕ ژےٚ یہِ ساینسس منٛز، سکوٗلس منٛز پننٮ۪ن یارن دوستن کمپیٖٹ ہیٚکی کِہیٖنۍ کٔرِتھ، دپان چھِس نہ حض وۄنۍ ترٛاوہون ادارس، وۄنۍ پرِ یہِ قرآن۔ اصل گوٚژھ آسُن امہِ قرآنِ پاک خٲطرٕ ساروی کھۄتہٕ انٹیلیجنٹ بچہِ، ساروی کھۄتہٕ ذہیٖن، قٲبِل تریٖن بچہِ، سُہ کرُن اتھ قرآنِ مقدسس حوالہٕ۔ یِہوٚے چھُ مطالبہٕ ماہِ رمضانُک، رجوع الی القرآن۔ ییٚتہِ ماہِ رمضانس ییٖژ عظمت ببرکتِ قرآن، تتہِ چھُ ماہِ رمضانس منٛزٕے سانہِ کٔشیٖرِ اندر قرآنِ پاکس گژھان بے قدری، بے حرمتی۔ ییٚتہِ چھِکھ مولوی سمجھمٕتۍ پنٕنۍ غلام۔ مولوی صٲب پرِ ہن، مولوی صٲب اوس ونان، دپان، نہ حظ مولوی صٲب، أسۍ تہِ حظ پرہو زیٖٹھ تراویح تُہنٛدۍ پٲٹھۍ۔ مگر اسہِ ییٚلہِ نہٕ مُقتدیو مونُے، یِمے چھِ اسہِ زور کٔرِتھ، جبر کٔرِتھ، نہ حظ مولوی صٲب، 8 ہے چھِ گژھان۔ ماہِ رمضانسٕے اندر قرآنِ پاکس سۭتۍ ظُلم۔ ونن وول ونان چھُ، میانہِ خوٗنے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ دپان، یہِ چھُ قرآنِ پاک کران فریاد۔ چھِ میانہِ خوٗنے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ پیوان تُلن چھِم مےٚ صبح و شامس ہزار رنج و الم خدایا۔ بیٚیہِ کیٛاہ وَنان؟ دَپان، نِکاح لیکھن وِزِ اَنان مےٚ برٛونٛہہ کُن تہٕ خانٛدرن پٮ۪ٹھ کران لَژھِ چھِم۔ یہِ دھوکہٕ بٲزی مےٚ پٮ۪ٹھ قیامت، مےٚ پٮ۪ٹھ چھُ ظُلم و ستم خدایا۔ نوجوانن ونان، نوجوانن ونان۔ نوجوان چھِ وٕنکٮ۪ن قرآنِ پاک ترٲیِتھ بدل بدل چیٖزن اندر پنٕنۍ زندگی آوُر کران۔ فحش رسالن تہٕ ننگہٕ شکلو بٔرِتھ کتابن چھُ موٚت مسلمان، مگر چھُ زیوِ پٮ۪ٹھ مذاق خٲطرٕ ہٮ۪وان میٲنی قسم خدایا۔ ماہِ رمضان چھُے دِوان دعوت، اتھ قرآنِ پاکس سۭتۍ کر پنُن رشتہٕ مضبوٗط۔ نبی رحمت صلی اللہ علیہ وسلم ہو فرمووی، "ترکت فیکم امرین"، اے میانیو امتیو، اے مسلمانو، بہٕ گوس تۄہہِ کُن زٕ حُکم ترٲیِتھ۔ فرمووُکھ، "احدہما کتاب اللہ"۔ یِمو دۄیو منٛز چھو اکھ اللہ تعالیٰ سٕنٛز کِتاب، ہو حبل اللہ، یہِ چھو اللہ تعالیٰ سٕنٛز رز۔ یُس تُہۍ پران چھِو قرآنِ پاکس اندر، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا"۔ مسلمانو، یکجُٹ گٔژھِتھ کٔرِو اللہ تعالیٰ سٕنٛزِ رزِ مستحکم تھپھ، بیٚیہِ مہٕ گٔژھِو چھلہٕ چھانٛگٕرۍ کینٛہہ۔ تفرق بٲزی اندر۔ فرمان چھِ، "ہو حبل اللہ"۔ یُس مےٚ تۄہہِ کُن زٕ چیٖز ترٛٲے، تَمہِ منٛز گوٚو اکھ چیٖز، سُہ گوٚو اللہ تعالیٰ سُنٛد کلام، قرآنِ مقدس۔ یِہوٚے گٔے رۄب سٕنٛز رز۔ فرمان چھِ، "فمن تبعہ کان علی الہدیٰ"۔ یُس اتھ قرآنِ پاکس اتباع کرِ، سُہ گوٚو ہدایت یافتن اندر۔ سُہ گوٚو ہدایت یافتن اندر۔ یُس قرآنِ پاکس اتباع کرِ، اتھ مانہِ پنُن عملی رہبر تہٕ رہنما۔ یہِ چھُ ماہِ رمضان ہیٚچھناوان۔ قرآنِ پاکس سۭتۍ جوڑِو رشتہٕ۔ یہِ چھِنا ونان أسۍ، "وبالقرآن اماما"، قرآن ہسا چھُ سون امام۔ کیٛاہ گوٚو؟ امام گوٚو، یہِ چھِ کران تکبیرِ تحریمہ، اللہ اکبر۔ امام گوٚو یِہوٚے ڈسپلن، سُہ روزِ نہٕ امہِ بغٲر۔ امام کری اللہ اکبر، یہِ وَسہِ رکوعس، ژٕ وَسہِ زِ رکوعس۔ اگر أمِس برونٛہہ ووٚتھُکھ، مُجرِم چھُکھ۔ اگر نہٕ امامس اتباع کٔرٕتھ، مُجرِم چھُکھ۔ وبالقرآن اماما۔ أسۍ ہسا چھِنہٕ مانان قرآن پنُن امام۔ مگر تیٚلہِ کیٛازِ آسن سانٮ۪ن گرن اندر قرآنس خلاف گژھان عملی کامہِ؟ تیٚلہِ کیٛازِ آسہِ قرآن اسہِ عملی بے دخل کوٚرمُت پننیو گرو اندرٕ؟ قرآن چھُ انان دٔدمٕتٮ۪ن دِلن بہار۔ یۄس وٕنکٮ۪ن بے سکوٗنی ژاے، یۄس وٕنکٮ۪ن بے قرٲری ژاے، فردس فردس اطمینان روومُت، تتھ کیٛاہ چھُ سبب؟ تتھ چھُ سبب سانیو دِلو منٛز درٛاو قرآن۔ اللہ تعالیٰ سٕنٛز ذِکر چھِ دِلس غذا، اللہ تعالیٰ سٕنٛز ذِکر چھِ دِلس اطمینان۔ یُس وٕنکٮ۪ن اسہِ دِلن ہُنٛد دُنیا برباد چھُ سپُدمُت، تتھ چھُ سبب قرآنِ مقدس نِش دوٗریر۔ تَتھ چھُ سبب قرآنِ مقدس نِش دوٗرٮ۪ر۔ رۄب چھُ فرماوان، الذين آمنوا وتطمئن قلوبهم بذكر الله۔ اے یِمو لوٗکو ایمان چھُ اوٚنمُت، تِہنٛدٮ۪ن دِلن چھُ اللہ تعالیٰ قرار دِوان پننِس ذِکرس اندر، پننِس یادس اندر۔ ذِکر کیٛاہ حض گوٚو؟ ذِکر گوٚو سبحان اللہ، الحمدللہ، اللہ اکبر، لا الہ الا اللہ، لا حول ولا قوة الا باللہ، سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ اتھ کُس کرِ انکار؟ یہِ گٔے ذِکر۔ اتھ کُس چھُ انکارس؟ مگر رۄب چھُے فرماوان پانے، بہٕ حض ونے ذِکر یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، انا نحن نزلنا الذکر وانا لہ لحافظون۔ اسی حض کٔر ژےٚ پٮ۪ٹھ یہِ ذِکر نٲزِل یا رسول اللہ۔ ذِکر دٔپِتھ گوٚو القرآن الکریم۔ ذِکر دٔپِتھ گوٚو قرآن مقدس۔ تی چھُ رۄب فرماوان، یِمو لُکو ایمان چھُ اوٚنمُت، تِہنٛدٮ۪ن دِلن چھُ قرار دِوان اللہ تعالیٰ پننہِ کِتاب پرنہٕ سۭتۍ، پنٕنۍ کِتاب بوزنہٕ سۭتۍ، قرآنِ مقدس ہیٚچھنہٕ سۭتۍ، ہیٚچھناونہٕ سۭتۍ۔ رۄب فرماوان، الا بذکر اللہ تطمئن القلوب۔ خبردار، اگر دل چھُے گوٚمُت بٮ۪مار، مُسلمان، اتھ نہ کری دوا علاج۔ اگر دلس چھُے ژومُت تکلیف، اتھ نہ کری ڈاکٹر علاج۔ جسمس چھُے گژھان تکلیف، جسم چھُے گژھان کمزور، ڈاکٹر چھُ دپان، ہے، کیلشمٕچ چھے کمی، ہے، مٮ۪وٕ کھےٚ، ہے، یِمن اندر پروٹین آسہِ، تِم غذایات کر استعمال، پروٹینٕچ چھے کمی، وٹامن D3 چھُے کم گوٚمُت۔ ییٚلہِ وۄنۍ دِلس تکلیف آسہِ، حضرت شیخ چھُ فرماوان، دِل چھے گاڈ تہٕ ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوٗنۍ دِس لَسہِ یو تَوَے۔ اتھ نہ کری دوا علاج، اتھ کرِ نہٕ ہسپتالن ہُنٛد دوا علاج، اتھ کرِ نہٕ انجیکشن علاج۔ اتھ دِلس چھُ علاج تھوٚومُت پننِس یادس اندر ذاتِ پاکہِ حضرت اللہ۔ حضرت شیخ فرماوان، ییٚلہِ یہِ گاڈ چھِنہٕ آبہٕ منٛز نٮ۪بر کران، یہِ چھِ کران ژھٹھ ژھٹھ، أمِس چھُنہٕ قرارٕے آبہٕ بغٲر۔ یِتھے پٲٹھۍ ییٚلہِ اَتھ دِلس ذِکر راوِ، اللہ تعالیٰ سُنٛد یاد راوِ، رۄب سٕنٛز عبادت تہٕ بندگی راوِ، اَتھ دِلس تہِ چھُ راوان قرار۔ پتہٕ ہیٚکہِ نہ دوا علاج کٔرِتھ۔ ماہِ رمضان چھُ دِوان اَسہِ اُسوہ، ماہِ رمضان چھُ کران اَسہِ نصیحت۔ قرآنِ پاکس سۭتۍ کٔرِو پنُن رشتہٕ مضبوٗط۔ امہِ قرآنِ مقدسٕکۍ چھِو حقوٗق۔ یہِ قرآن ہیٚچھِو، یہِ قرآن ہیٚچھِو۔ پرُن کِتھ پٲٹھۍ چھُ؟ پانے پٔرِوا؟ یہِ ہیٚچھِو گۄڈٕ، یہِ کِتھ پٲٹھۍ چھُ پرُن، اَمِکۍ اصوٗل، تجویٖدٕکۍ اصوٗل، وقفٕکۍ اصوٗل۔ اَمہِ پتہٕ ییٚلہِ قرآن ہیٚچھِو، اَمہِ پتہٕ بٔنِو اَمِکۍ تِلاوت کرن وٲلۍ۔ وۄنۍ کٔروٕ ژھٔڑٕے تِلاوت واریاہ، وۄنۍ بٔنِو سۭتۍ معنی مفہوٗم سمجھن وٲلۍ، اَمیُک تفسیٖر سمجھن وٲلۍ۔ علماء مفسرو وۄنۍ پنٕنۍ زندگی دِژ کَمہِ خٲطرٕ؟ تیٚلہِ اوس روٲنی قرآن، قرآنہ پرہو۔ یِمو پننہِ زندگی ہُنٛد اکھ اکھ قۭمتی خوٗنہٕ قطرٕ لوگ۔ اَسہِ تھووُکھ تفسیٖر برونٛہہ کنہِ مدلل مفصل، صحیح احادیثن ہٕنٛزِ روشنی اندر۔ اتھ قرآنِ پاکس بن پٔرِتھ سمجھن وول۔ یہِ چھُ ییٚمہِ کِتابہِ ہُنٛد حق۔ ییٚلہِ یہِ کِتاب سمجھِتھ، اَمہِ پتہٕ چھُ یہِ مُطالبہٕ کران یہِ کلام اللہ، اَمہِ پتہٕ بن اتھ کِتابہِ پٮ۪ٹھ عمل کرن وول۔ اتھ کِتابہِ ہٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ کر عمل۔ یہِ چھُے ونان حلال، یہِ مان حلال، مت مٲنۍتن دُنیا۔ یہِ چھُے ونان حرام، ژٕ مٲنۍ زِ یہِ حرام، مت مٲنۍتن دُنیا۔ اتھ کِتابہِ بن عملی جامہٕ لاگن وول۔ ییٚلہِ وۄنۍ پوٚرُتھ تہِ، ہیٚچھُتھ تہِ، سمجھُتھ تہِ، عمل تہِ کٔرتھس، امہِ پتہٕ چھےٚ یہِ کِتاب کران مُطالبہٕ، وۄنۍ کر ژٕ میون تبلیغ، وۄنۍ واتناو لوٗکن تام میٲنۍ دعوت، میون پیغام۔ کیٛاہ چھُ انسانن ہٕنٛدِ ہدایتُک پیغام نٲزِل کوٚرمُت اتھ کِتابہِ اندر ذاتِ پاکہِ حضرت اللہ؟ قرآنِ پاکس سۭتۍ رشتہٕ مضبوٗط، یہِ چھُ ماہِ رمضان کران اسہِ اصلاح۔ ماہِ رمضان ہیٚچھناوان، پننٮ۪ن نفسن اندر کٔرِو تقوی اختیار۔ یہِ چھُ ماہِ رمضانُک مرکزی واز۔ اوٚتتھ تہِ ٲسۍ نا محترم سمیر صٲب بیان کران، ماہِ رمضان چھُ تقوی شعٲری ہٕنٛز دِوان دعوت جملہ معاملاتن اندر۔ مسجد منٛزٕے یوت نہٕ تقوی کینٛہہ، جملہ معاملاتن اندر۔ اور ماہِ رمضان چھُ تقوہُک دِوان نعرٕ، تقوہٕچ دِوان دعوت۔ یہِ چھُنہٕ صرف رمضان یوت خٲطرٕ کینٛہہ، یہِ چھِ اصل تربیت غٲرِ رمضانس خٲطرٕ۔ ژٕ کٔرۍ زِ پنُن تجارت تقوی شعٲری اندر، ژٕ کٔرۍ زِ پنٕنۍ ملازمت تقوی شعٲری اندر۔ ژےٚ چھُے ماہِ رمضان، واریاہ نوجوان ونان، ہے، ژٕ اوسُکھ شیو کران، وۄنۍ کیازِ چھُکھ نہٕ کران؟ دپان، حض مولوی صٲب، آز چھُ ماہِ رمضان۔ اہن، یہِ چھا ماہِ رمضانسٕے یوت ریش تھاوُن، غٲر رمضانس لاگکھ ژٕ سٹا سٹ بلیڈ؟ ماہِ رمضان کری تربیت، ژٕ بدلاو پنُن روٹین، وۄتھنُک، شۄنٛگنُک، کھٮ۪نُک، چٮ۪نُک۔ یہِ چھُ اصلی غٲرِ رمضانس خٲطرٕ اَسہِ تربیت۔ ماجن بیٚنٮ۪ن خٲطرٕ نسخہٕ اہم۔ ماہِ رمضان چھُ اَسہِ واتان، یکدم چھِ سانہِ ماجہِ بیٚنہِ لاگان بانہٕ چھلٕنۍ، پلو چھلٕنۍ، قٲلیٖن چھلٕنۍ۔ کیازِ؟ دپان حض مولوی صٲب، عیٖد چھَنا؟ ہتا یہِ چھا عیٖد ہٕنٛدِ خٲطرٕ یِم عظیٖم ایام اَسہِ صفٲیی منٛزٕے گُزارٕنۍ؟ عیٖد چھِ أمِس روزٕ دارس بطورِ انعام۔ ییٚلہِ ژٕ پنُن وقت تھایکھ بانہٕ چھلنس سۭتی، پلو چھلنس سۭتی، گرس صفٲیی، سُہ گوٚو پوٚز۔ مگر پنٕنۍ زیادٕ پہن اوقات عباداتن اندر، تلاوتس اندر، ذکر و اذکارس اندر، سحرس ؤتھِتھ سُلہِ دعا، افطار برونٛہہ 10 منٹ بِہُن، دسترخوانس پٮ۪ٹھ پننِس عیالس سان امہِ ساتن دعا، پننہِ خٲطرٕ منٛگٕنۍ دعا، اولادن خٲطرٕ منٛگٕنۍ دعا، بٮ۪مارن خٲطرٕ منٛگٕنۍ دعا، ماہِ رمضانُک تعلق بیٚکہِ طرفہٕ دعا، خاص خصوٗص تعلق۔ أسۍ چھِ ماہِ رمضان سۭتۍ کم دعا کران۔ اَسہِ چھُ باسان وۄنۍ چھِ أسۍ مسجد منٛزٕے، نہ حض، وۄنۍ کیٛاہ چھِ زیادٕ دعا ہٕنٛز ضروٗرت؟ نہ، ماہِ رمضانس خاص دعا، خاص دعا۔ نبی رحمت صلی اللہ علیہ وسلمن فرمو، "الدعاء هو العبادة"۔ ہے، دعا ہٕے چھو عبادت۔ زیادٕ زیادٕ کٔرِو دعا۔ ییٚتہِ چھُ باسان اَسہِ، نہ حض، مولوی صٲب، مےٚ ووت واریاہ کال منٛگان۔ پیغمبر صلی اللہ علیہ وسلمو فرمو، دعا ہن چھُ اللہ تعالیٰ ترٛٮ۪ن صوٗرتن اندر کران قبوٗل۔ اکھ گٔے گۄڈٕنِچ صوٗرت، ژےٚ موٚنگُتھ دعا تہٕ فوراً چھُے کران اجابت ذاتِ پاکہِ حضرت اللہ۔ دوٚیِم صوٗرت گٔے، ژےٚ چھُے اللہ تعالیٰ رُکاوان سُہ حاجت یُس ژٕ منٛگان چھُکھ، ژےٚ چھُے نہٕ یہِ میلنٕے۔ واریاہ چھِ مےٚ عزیٖز ونان، دپان، "نہ حض مولوی صٲب، 10 ؤری ووت مےٚ منٛگان اللہ تعالیٰ ہس، مےٚ نہ حض اولادٕے، ڈاکٹر چھِم ونان تُہۍ چھِو دۄنوَے بٲژ ٹھیٖک سلامت، مگر تیٚلہِ تہِ نہ حض، عرشہِ والہِ رۄبہ بے اولادن سوز اولاد۔ رۄبِ کایناتا یِمن حلم خٲلی، تِہنٛز کھۄن برٕتو اولادو سۭتۍ۔ یِمن میانٮ۪ن ماجن ہمشیرن اُمید چھےٚ دِژمٕژ، تِمن کر پردٕ پوشی عطا، صحیح سالم کرُکھ عطا، پننِس وقتس پٮ۪ٹھ کرُکھ عطا۔ یِمن سوٗزمٕتۍ چھِ تِمن کر رٲچھ، تِمن بناوُکھ وفادار تہٕ فرما بردار، تِمن بناوُکھ چشمن ہٕنٛدۍ شہجار، دِلن ہٕنٛدۍ قرار۔" اگر اللہ تعالیٰ ہن دعا رُکووُے، ژےٚ یُس حاجت منٛگان چھُکھ سُہ رُکووُے، نبی رحمت صلی اللہ علیہ وسلمن فرمووُے، یہِ رُکاونس پٔتۍ کِنۍ چھےٚ حکمت۔ پگاہ دی آخرتس اندر اتھ عوض ژےٚ اجرِ عظیٖم ذاتِ پاکہِ حضرت اللہ۔ پگاہ ییٚلہِ بندے خدا قیامت کہِ دۄہ اجر وٕچھ، دپہِ، "رۄبا، مےٚ نہ یِم عملے کرِمٕژ۔ یہِ کیُتھ ثواب؟" رۄب فرمایس، "اوسُکھ دعا منٛگان میانہِ بندو، سُہ دعا کوٚر مےٚ نہٕ دُنیاہس منٛز قبوٗل، مگر وٕنکیٚنس چھُے آخرتس اندر توشہٕ موجوٗد تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔" دعا کرو زیادٕ۔ ترٛیٚیِم صوٗرت فرموہی، ژٕ چھُکھ کانٛہہ حاجت منٛگان، ژےٚ چھُے نہٕ یہِ حاجت میلنٕے، قبوٗلٕے نہٕ گژھان، بیٚکہِ طرفہٕ چھُے کانٛہہ مُشکِل آسان یِنہٕ وول، اتھ دعاہس بدل چھُے ژےٚ تتھ مُشکِلس ٹالان ذاتِ پاکہِ حضرت اللہ۔ ماہِ رمضان تہٕ دعا، اتھ چھُ گہرٕ تعلق۔ پننٮ۪ن گۄنہن مغفرت، پننٮ۪ن مریضن شفا، پننٮ۪ن بٮ۪مارن علاج، پننٮ۪ن بے اولادن اولاد۔ زیادٕ زیادٕ کرو پنُن پان یتھ عظیٖم رٮ۪تس اندر دعاہن اندر شٲمِل۔ ماجن ہمشیرن سان نصیحت، پنُن زیادٕ اوقات نمازو برونٛہہ، تکبیرس تہٕ آذانہِ درمیان خصوصاً دعا۔ اللہ تعالیٰ ہس نِش تھاوو اُمید، انشاءاللہ ضروٗر ضروٗر کرِ سانٮ۪ن دعاہن اجابت تہٕ قبوٗلیت عطا ذاتِ پاکہِ حضرت اللہ۔ اختصٲری کلمات، ماہِ رمضان چھُ اَسہِ اصلاح کران، سُہ گوٚو سخاوتُک۔ سخی بٔنِو۔ پانس چھِو کھٮ۪وان، پانس چھِو چٮ۪وان، ضیافت مختلف اقسامو، مگر پننٮ۪ن غریٖبن، غربہن، فرمون اسلاف ٲسۍ ماہِ رمضانس اندر پننٮ۪ن قرابت دارن گژھان ملاقاتس۔ پتہٕ ٲسۍ وٕچھان کانٛہہ ما کم پایہِ، تٔمِس ٲسۍ کران معاونت، کانٛہہ ما تنگ دست، تٔمِس ٲسۍ کران مُروت۔ ماہِ رمضان چھُ سخاوت ہیٚچھناوان۔ اُمتٕچ موج کران بیان، فرمان ییٚلہِ ماہِ صیام اوس یِوان، تیز ہوہٕکۍ آندھی ہٕنٛدۍ پٲٹھۍ اوس سخی بنان محمد رسول اللہ۔ سخاوت کرو بیت المالن۔ یُس تۄہہِ ییٚتہِ یتھ پننِس شال بُگس اندر جمعیتس بیت المال آسیو، تتھ کٔرِو معاونت، تاکہِ غریٖبن غُربہن میلہِ ریلیکس۔ وٕنکٮ۪ن چھِ بٮ۪مار دٲری پیٖکس پٮ۪ٹھ، وٕنکٮ۪ن چھُ نرِ موزوٗرن ہُنٛد طبقہٕ ڈاوُن۔ ماہِ رمضان چھِ کران مطالبہٕ، پانس چھُکھ ژٕ رٕتۍ رٕتۍ اقسام کھٮ۪وان چٮ۪وان، پننٮ۪ن غریٖبن غُربہن ہُنٛد تھاو خیال۔ اللہ تعالیٰ ہس کرو زارٕ پار۔ افطارُک چھُ وقت، ربِ کائناتس سون سمبُن کر قبوٗل۔ عرشہِ والہِ رۄبس سٲنۍ جٲیز حاجت کر روا۔ ماہِ رمضان چھُ تیزی سان گُزران، ربِ کائناتا، ییٚمہِ رٮ۪تہٕ کِس رحمتس کر امیدوار، برکتس کر امیدوار۔ عرشہِ والہِ رۄبہ، یتھ جماعتس کر مغفرت عطا۔ ہیرٕ بۄنہٕ منگن والٮ۪ن مسلمانن ہٕنٛدٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت۔ رۄبس سٲنۍ جٲیز حاجت کر روا۔ أسۍ چھِ واریاہ آمٕتۍ پنٕنۍ حاجات ہٮ۪تھ، ژٕے چھُکھ سون حاجت روا، سٲنۍ حاجات کر روا۔ أسۍ چھِ آمٕتۍ پنٕنۍ بٮ۪مار دٲری پریشٲنی ہٮ۪تھ، مصائب مشکلات ہٮ۪تھ۔ ربِ کائنات، ییٚتہِ نیرنہٕ برونٛہٕے کر أسۍ ہمو غمو نِش آزاد۔ قرض دارن ہٕنٛدِس قرضس نکھٕ ووٚتھ، مرض دارن ہٕنٛدِس مرضس کر شفا۔ یِم بیمار تِمن سوز شفا، یِم بے اولاد تِمن سوز اولاد، یِم میٲنۍ نوجوان عزیز پٔرِتھ لیکھِتھ بیکار، ربِ کائنات وسعت روزی کرُکھ عطا۔ عیال بالن کر یٲری، کورِ مالٮ۪ن چارٕ سٲزی، گوٚبرِ مالٮ۪ن دستگیری، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پننہِ رحمتُک کر نزول، پننہِ مغفرتُک کر نزول۔ یہِ اَسہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ عرشہِ والہِ رۄبہ، یہِ مجمع کرُن کامیاب۔ ہیرٕ بۄنہٕ منگن وٲلۍ مسلمان کرُکھ کامیاب۔ سون دیٖن و دُنیا کر آباد۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو امن و شانتی ہُنٛد بہار۔ عرشہِ والہِ رۄبہ، سانٮ۪ن ارواحن کر مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت، ییٚمہِ بستی ہٕنٛدٮ۪ن ارواحن کر مغفرت، سانٮ۪ن تعلق دارن، رشتہٕ دارن، حقن ہمساین کر مغفرت۔ ربِ کائنات، یِمن مول موج زندٕ ایمانس پٮ۪ٹھ تھاوُکھ زندٕ، یِمن گُزرے تِہنٛز لحدٕ کر پُر نوٗر۔ ییٚلہِ أسۍ تہِ نیرو از دُنیا، اسہِ تہِ کر مغفرت، سانٮ۪ن والدینن کٔرزِ مغفرت۔ أقول قولي هذا، أستغفر الله لي ولكم فاستغفروه، إنه هو الغفور الرحيم. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.